صحت و سلامت۔ آمین۔ جوانن کر رٲچھ تہٕ رفاقت۔ آمین۔ ییٚمۍ ییٚمۍ مےٚ بندے حقیٖرس التماس دعا کوٚر، یا اللہ، یِمن یِمن توقع دعا، شفیع مے حضرت زہرا سلام اللہ علیہا، صاحبہِ ہٕنٛدۍ نیک حاجات تھاو روا۔ آمین۔ بیمارن ہٕنٛدِ شفایابی باپتھ ہدیہ حضرت زہرا سلام اللہ علیہا۔ بآواز بلند صلوات۔ اشرف اشراف قدرت۔ مشہوٗر ژۄن کُنجن۔ ہمتہٕ سان ؤنِو نا، کاف تا کافے، کاف۔ اَمہِ ذِکرٕکہِ برکت خدا کٔرنو یِمن دہانن رٲچھ تہٕ رفاقت۔ آمین۔ پرٛٮ۪تھ دادِ نِش، پرٛٮ۪تھ بلایہِ نِش تھٲینو محفوٗظ۔ آمین۔ یعنی یہِ چھِ زبانہِ حضرت علی علیہ السلام، یتھ عالمُک پیغمبر لقب چھُ بخشان۔ فرماوان زبانہِ علی چھُ لسان اللہ، یعنی خداے سٕنٛز زبان۔ امام جعفر صادق علیہ السلام کوٚر سٲیلن سوال، کیٛاہ نبی برحقس ہٮ۪کو نا ؤنِتھ لسان اللہ؟ فرمونس، بے شک تِم چھِ لسان اللہ۔ عرض کوٚرُن، اَدٕ تیٚلہِ کیٛازِ آو مخصوٗص یہِ لقب بخشنہٕ حضرت علی علیہ السلامس؟ دوٚپنس، یہِ بخش پانہٕ ٹٲٹھۍ نبیَن حضرت علی علیہ السلام۔ ییٚلہِ معراج سیر کٔرِتھ آو عالمُک پیغمبر، پتہٕ ووٚنُن اصحابن، خداین بٲے مےٚ 1,24,000 راز۔ اصحابو کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، کمہِ زبانہِ بٲے نے؟ ٹٲٹھۍ نبیَن فرمونکھ، فی لغت علی ابن ابی طالب علیہ السلام۔ امام جعفر۔ امام جعفر صادق علیہ السلام فرمان، توے آو یِمن وننہٕ لسان اللہ۔ مرزا ابوالقاسم علیہ رحمہ توے فرمان، علی اشرف اشراف، شرف ہا بخش خالقن حضرت علی علیہ السلامس، تِمو منٛز چھُ اکھ شرف قدرت زبانے۔ ییٚلہِ تہِ یوٚژھ خالقن کلام کرُن، کلام اوس خداے سُنٛد آسان، زبان ٲس علی مولا سٕنٛز آسان۔ دوبارٕ تہِ وَنہ کِنہٕ ترٛاو؟ جایہِ تۄہہِ ہٮ۪کتھ چھُو، سُہ چھُنہٕ اجازتٕے مےٚ دِوان وننَس دوبارٕ۔ اگر ووٚنوُ تہٕ روٗزِو پانٛژھ شےٚ دٲرۍ تھوٚد پہن۔ روٗزِو سا، بہٕ وَنہٕ نہٕ۔ چھُ یہِ ژھُک کڑان قلمہِ دُزبان اَکُے خط قلمہِ۔ حضرت زہرا تھٲیِن تُہُنٛد خانہٕ آباد۔ پانے کٔرِو انصاف۔ ووٚنمُو برابر۔ غٲر تہِ گٔے پوٚزُے۔ مگر ییٚلہِ دربارِ حضرت زہرا سلام اللہ علیہس منٛز یِمو، پتہٕ کرو اَتہِ ذِکرِ علی مولا۔ اَتہِ چھَنہٕ پتہٕ تۭر لگان، اَتہِ چھِ ولایتٕچ گرمی یِوان۔ حضرت مولا علی علیہ السلام سُنٛد لولہٕ کُس کُس وَنہِ؟ چھُ یِتھ کڑان قلمہِ دُزبان اَکُے خط قلم۔ ییٚمہِ وقتہٕ مےٚ زَن یہِ مضموٗن ووٚن، تَمہِ وِزِ اوس نہٕ أزیُک بال پٮ۪ن کینٛہہ۔ تَمہِ وِزِ اوس قلم اَکُے، دُزبان۔ گوٚو، یہِ ہیٚکہِ ہا ؤنِتھ قلمٕے یوت۔ مےٚ ووٚن نہ قلمہِ دُزبان۔ گوٚو، أمِس چھِ آیندس پٮ۪ٹھ تہِ نظر۔ اکھ وقت آسہِ، تَمہِ وِزِ آسہِ نہٕ دُزبان قلم۔ لہذا بہٕ وَنہٕ مخصوٗص قلم، یَتھ زبانہٕ زٕ چھِ آسان، مگر ییٚلہِ خط چھُ، خط چھُس اَکُے آسان۔ دوٚپُن، یِہوٚے چھُ مِثال۔ کَس ہٕنٛز؟ ؤنِوا؟ جانا جٲنی چھُ تِتھے شاد حضرت۔ چھُ تِتھے۔ چھا حاجتہ کٲنٛسہِ حضرت زہرا سلام اللہ علیہا۔ جانا جٲنی شاد حضرت جان۔ قرآنس منٛز چھُ سورہ، سورہ قلم۔ یعنی بعضے ؤنِو نا تُہۍ تشبیہ کیٛاہ چھُ دیُتمُت مرزا ابوالقاسمن؟ یہِ چھُ قرآنُک علم زانن وول۔ یہِ چھُ قرآنِ ناطقن ہٕنٛز مثال قرآن چو سوٗرسٕے سۭتۍ دِوان۔ قلمس چھِ زبان زٕ آسان، اما ییٚلہِ لیکھو اَمہِ سۭتۍ خط چھُ اَکُے نیران۔ دوٚپُن، یی تھٲیزِ یاد۔ تِتھَے کٔنۍ چھُ رسول اللہ صلی اللہ علیہ وسلم تہٕ حضرت علی علیہ السلام۔ مگر کیٛاہ چھُ؟ جانا جٲنی، اکھ أکۍ سُنٛد زُو۔ جانا، اما یتتھ خطِ مولا چھُ، ونہ، تتتھ چھُ سۭتۍ سۭتۍ خطِ فاطمہ۔ ڈاکٹر علی شریعتی ونان۔ اللهم صل على محمد وآل محمد۔ یۄس زن شہرۂ آفاق کتاب چھِ أمۍ سٕنٛز، پرٕنۍ گژھِ جوانو۔ ایام فاطمیہ چھِ وٕنکیٚس، أنِو یہِ کِتاب۔ اَتھ چھُ ناو فاطمہ، فاطمہ اس۔ یعنی فاطمہ چھِ فاطمہ۔ یعنی حقیقی ترِ تۄہہِ فکرِ مقام فاطمہ زہرا سلام۔ یہِ چھُ دَپان ساروی کھۄتہٕ جناب زہرا سٕنٛدِ عظمتُک حصہٕ یُس مےٚ حیران کران چھُ، سُہ چھُ یہِ کہِ یہِ ہسا چھےٚ لرِ لوٚر علی مولاہس پکان۔ ییٚتہِ مولا علی علیہ السلام چھُ ونان، خلافت چھُ میانہِ خٲطرٕ سُہ اوٗنٹ، اگر بار تراوس پٔکِتھ ہیٚکی نہٕ، اگر لاکم کرس دہان کہِ نیرس پوٚس۔ تتہِ چھےٚ فاطمہ زہرا قدم بہ قدم پکان علی مولاہس۔ یعنی دنیا چھُ ونان، رسول اللہ چھُ ونان، یا علی مدد، مگر مولا چھُ ونان، یا زہرا مدد۔ کُنہِ جہادس منٛز چھا کوٚرمُت تۄہہِ مولا پیوٚو بُتھِ کِنۍ پتھر؟ چھا کوٚرمُت کُنہِ جایہِ؟ نہ۔ مگر ییٚلہِ کنن گوس، حضرت زہرا گٔے ییٚتہِ۔ علماء ونان، مولا پیوٚو بُتھِ کِنۍ پتھر۔ تَمہِ پتہٕ ووٚنُن جملہ۔ کیٛاہ دوٚپُن؟ کیٛاہ دوٚپُن؟ ژےٚ پتہٕ دُنیاہس بلاے یا زہرا۔ تَمہِ رنٛگہٕ ووت ییٚلہِ فاطمن۔ چھا وَننہِ آمُت کانٛہہ؟ نہ وَننہِ چھا جناب زہرا سٕنٛز؟ یس بابراوان تس یہِ چھا بناوان۔ أتی بیست گٔمٕژ۔ اَتھ کۭتِس وَننَس لٔگِن یہِ زُو میون۔ نہ یہِ فریادی گُزٲرۍ، ییٚتہِ ما کانٛہہ بٮ۪مار؟ بہٕ چھَسے یہِ پہلو۔ کس باوَے۔ اے جناب زہرا سٕنٛدیو ودن والیو، تیٚلہِ وۄنۍ یہِ پننہِ پننہِ جایہِ۔ تَمہِ رنٛگہٕ ووت ییٚلہِ فاطمہ۔ حضرت زہرا کٔرِو یہِ وَنُن۔ چھِو نٹان مومو قلمٕکۍ پٲٹھۍ، جگرس گوم شکافے جگرس۔ یِمن تُہۍ أچھ دِیِو۔ امام صادقس، قرآن ناطقس۔ صادقس سٲیِلا سوالا کران ودٲنی۔ اَمیُک مطلب گوٚو، سٲیِل اوس دوستدار۔ کیٛازِ؟ ودان ودان آو نا، اورَے آو ودان ودان۔ ییٚلہِ اِمامس نظر پیٚیہِ، دوٚپنس، "ژٕ کیٛازِ ودان؟" دوٚپنس، "ودُن لایق گوم، ہاے ہاے، آگ میانیو۔ رس رس ؤنِو نا، یِمن نہٕ یاد چھُ، تِمن چھُ درٛی حضرت زہراہس۔ اگر تُہۍ رس رس پرٛٲرِو، یِمن یاد چھُ، اَمہِ سۭتۍ گژھِ برابر وزن۔" دوٚپنس، "آگ میانیو، ییٚمہِ عالمہٕ، ییٚمہِ اے، کیٛاہ کَرٕ یِمَن جوانَن؟ اے خۄداے، وَدان بہٕ کَتہِ ژھایہِ روزَے؟ کیٛاہ کَرِ یِمَن جوانَن؟ وۄنۍ جناب زہرا سٕنٛدِ ناو وَنہٕ بیٚیہِ۔ جناب زہرا پھُٹرووُکھ پہلو۔ جناب زہرا پھُٹرووُکھ بازو۔ جناب زہرا لٲیِکھ چپان۔ اے، جملہٕ دیٖتو وننہٕ۔ حضرت زہرا سُنٛد چھُ قسم اگر نہٕ پتھر۔ حضرت زہرا سُنٛد چھُ قسم اگر نہٕ پتھر۔ اے، بابا، جملہٕ دیٖتو وننہٕ۔ ییٚمۍ تپٲرۍ لٲگۍ، ییٚمۍ تپٲرۍ لٲگۍ فاطمہ زہرا، أمِس اوس ناو مغیرہ۔ مغیرہ۔ ہے، کیٛاہ کَرٕ؟ یہِ چھُ وۄستاد، وَن حظ پانَے۔ آرام دِیِو، آرام دِیِو، آرام دِیِو۔ بہٕ وَنہٕ بیٚیہِ، أمسٕے حضرت زہرا سٕنٛدِ وَنہٕ بیٚیہِ۔ دَگ ؤژھٕم، حضرت زہرا سٕنٛدِ ؤژھٕم دَگ۔ دَپان یوٚتام زِندٕ اوس اِمام حسن مُجتبیٰ۔ آرام دیٖنو خۄداے ییٚتہِ تہِ، محشرس منٛز تہِ۔ تُہۍ کیٛازِ تُہۍ گٔیِو بے قرار؟ یہِ چھُ دَپان یَتھ کوچَس منٛز حضرت زہراہَس کفن لٲیِتھ، یوٚتام زِندٕ اوس اِمام حسن مُجتبیٰ، توٚتام چھُنہٕ اَمہِ کوچہِ کِنۍ زٕہٕنۍ آمُت۔ دَپان یہِ کیٛاہ اِمام؟ ہَپٲرۍ کیٛازِ چھُنہٕ گُزران؟ دَپان اوسُکھ بہٕ کیٛاہ گُزران؟ مےٚ چھُ یاد پٮ۪وان ییٚمہِ وِزِ میٛانہِ کفن لٲیِکھ، کفن لٲیِکھ، کفن لٲیِکھ۔ دِل میون گٔے پتھر۔ آ خدایا، آ ودان۔ قبرِ منٛز نیرکھ نا کورِ مالہِ۔ اکھ کورِ مول اما قسمت۔ اے رسول اللہ، ژٕ ٲس اکٕے کوٗر۔ بہٕ کس دِلُک دود۔